السلام علیکم my YouTube family, امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، ویڈیو دیکھنے سے پہلے اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو لائک، شیئر، سبسکرائب ضرور کرنا اور ویڈیو کو فل واچ کرنا۔ تو آج ہے ہماری ریسیپی دم آلو کی ریسیپی۔ یہ بہت ہی ایزی اینڈ بہت ہی ٹیسٹی ریسیپی بنتی ہے۔ تو چلیے کرتے ہیں ہم آج کا ویڈیو سٹارٹ۔ یپٲرۍ نِم مےٚ یِم لۄکٕٹۍ لۄکٕٹۍ ٲلوٕ، یِم ترٛاوَکھ بہٕ یَتھ بانَس منٛز۔ یپٲرۍ ترٛاوَکھ آب لیٖٹر اکھ، تھاوو اِنڈَکشَنَس پٮ۪ٹھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یپٲرۍ چھِ یِم سافٹ گٔمٕتۍ، تُہۍ ہیٚکِو وٕچھِتھ، یِمَن چھِ یہِ پیٚٹھِم تیٖل پانَے وۄتھان۔ یِتھَے پٲٹھۍ کَروکھ أسۍ یِم سٲلِم ٲلوٕ صاف۔ یپٲرۍ نیوٗ مےٚ یَتھ کڑاے منٛز تیٖل، تیٖل چھُ گرم گوٚمُت تہٕ وۄنۍ کَروکھ یِم أسۍ اَتھ تیٖلَس منٛز ایڈ، اَصٕل پٲٹھۍ کَروکھ یِم أسۍ فرٛاے۔ یِم کَروکھ أسۍ سایڈ باے سایڈ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، 50% لٔگۍ یِم فرٛاے گژھنہِ۔ ییٚتٮ۪ن تُلَکھ بہٕ یِم ٲلوٕ تھوٚد تہٕ یُس یہِ ایٚکسٹرٛا تیٖل چھُ، اَتھ منٛز کَرون أسۍ گَنٛڈٕ اَصٕل پٲٹھۍ فرٛاے۔ گنٛڈٕ فرٛاے گٔژھِتھ ترٛاوَن بہٕ اَتھ منٛز یہِ لیٚدرِ چمچہٕ اوٚڑ، میٖٹ مسالہ اوٚڑ چمچہٕ۔ کَرون یہِ اَصٕل پٲٹھۍ مِکٕس اَتھ منٛز۔ یَپٲرۍ چھُ مےٚ نِمُت مرژٕوانٛگنَس پیسٹ بَنومُت۔ یہِ تہِ کَرون أسۍ اَصٕل پٲٹھۍ اَتھ سۭتۍ فرٛاے۔ وۄنۍ کَرَن بہٕ یَتھ آبَس زٕ گِلاس ایڈ۔ ترٛاوَکھ بہٕ یِم ٲلوٕ أتھی منٛز۔ وۄنۍ ترٛاوو أسۍ اَتھ نوٗن پنٛنہِ ٹیسٹ ایکارڈِنٛگ۔ کَرو توٚتام ویٹ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ یَپٲرۍ گٔے سٲنۍ یہِ ریسِپی تیار۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، دم آلو گٔے تیار۔ اگر تۄہہِ یہِ سون أزیُک ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو۔ کومنٹ باکسَس منٛز دیٖزیو پنُن فیٖڈبیک۔ سَمکھو نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیزیو پنُن خیال تہٕ دُعاہن منٛز تھٲیزیو یاد۔ خدا حافظ۔